Also they get free medical camp. أمۍ سۭتۍ آو واریاہ فٲیدٕ. ٹیسٹ ویسٹ کٔر یِمو ییٚتہِ، یہِ ٲس بِلکُل ٹھیٖک حظ، یِمو کٔرۍ ٹیسٹ ویسٹ، مگر وۄنۍ حظ گوٚژھ اَتھ منٛز گوٚژھ یِتُے یوت آسُن، اگر اَتھ ٹیسٹ کٔرِکھ تھوڑا گوٚژھ دَوا تہِ اَتھ سۭتۍ میسر آسُن، کیٛازِ لُکھ گژھان أمۍ سٕنٛدِ خٲطرٕ اٮ۪ویر بیٚکِس ٹایمَس منٛز یِنہٕ خٲطرٕ، کہِ یِمَن چھِ یِم ٹیسٹ ویسٹ کَران مگر دَوا نہٕ چھِ ییٚتہِ اٮ۪ویلیبٕل کِہیٖنۍ، دَوا تہِ گوٚژھ سۭتۍ آسُن. فٲیدٕ حظ آو، مطلب ییٚتہِ ہٲج نہٕ یا کُنہِ جایہِ أسۍ لاینہِ منٛز بیٚہان چھِ، ییٚتہِ پیوٚو نہٕ لاینہِ منٛز بِہُن کِہیٖنۍ. آلرٔڈی ٲس پنٛنہِ پَنچایتَس منٛز تہِ چھِ بِہِتھ، ییٚتہِ اَسہِ پَنُن گَرٕ اوس کانٛہہ، اگر دَہ مِنَٹ ٹھٔہرِتھ یی ہے تیٖژ ٹٮ۪نشَن ٲس نہٕ کینٛہہ، دَہ مِنَٹ ٹھٔہرِتھ اوس تہٕ اَمہِ علاوٕ یِمو یہِ ییٚتہِ شُکریہ اَدا یِمَن یِمَن زِ کٮ۪مپ ییٚتہِ لوگ آرگنایز کوٚر، یِمَن حظ شُکریہ اَدا کَران. عرب سایٹ یُس یہِ یور آمٕژ چھِ، یِمو یہِ کٮ۪مپ آرگنایز کوٚر، اَتھ منٛز چھِ ڈاکٹر صٲب چھِ یِمَن بیٚیہِ کینٛہہ مُلٲزِم سۭتۍ، یِم چھِ بَڑٕ اَصٕل پٲٹھۍ یِمَن سانٮ۪ن یِمَن بٮ۪مارَن وٕچھان کَران، وٕچھان یِم ٹٮ۪سٹ کَران، أسۍ چھِنہٕ یِہُنٛد یور چھِ یِمَن نِش ٹایِم. البتہ اَکھ چیٖز چھِ اَسہِ گُزٲرِش، یُس یہِ کٮ۪مپ چھُ اَتھ گوٚژھ آسُن میڈِسَن ضٔروٗرت، وجہ چھُ میڈِسَن ہٮ۪کہٕ ہاو أسۍ بازرٕے دِنِتھ، مگر یُس یہِ سون علاقہٕ چھُ اَتھ منٛز حظ چھِنہٕ تِم میڈِسَن آسان کینٛہہ، کارگر میڈِسَن چھِنہٕ آسان کینٛہہ. ڈاکٹر صٲب یِم میڈِسَن ییٚتہِ لیکھِ یِم بَنَن نہٕ اَسہِ ییٚتہِ کینٛہہ. اِسلیے ٲس گُزٲرِش اگر کُنہِ ساتہٕ بیٚیہِ تہِ کَران آرگنایز، کَم سے کَم پَزِ یِمَن یُس یہِ میڈِسَنُک کینٛہہ کَرُن پانَس سۭتۍ تھاوُن، اگر پَتہٕ مولیت تہِ پیٚیہِ ہے یُن تہٕ سہوٗلیت یی ہے، واریاہ سہوٗلیت یی ہے. اَلبتہ سہوٗلیت آیہِ وٕنکٮ۪س یہِ یِم ییٖتۍ پیشَنٹ نِمو ییٚتہِ یُس یہِ وٕچھ، اگر یِم ہَسپَتالَن منٛز دَر دَر کینٛہہ یِمَن لَگان رٮ۪تہٕ بٔدۍ، یِم وٕچھ یِمو آز ییٚتہِ کینٛہہ سا ییٚتہِ کَمسٕے ٹایمَس منٛز اور یُس یہِ سہوٗلیت آیہِ. وٕچھ حظ ییٚمہِ ساتہٕ اَسہِ یہِ میڈِکَل کیمپ لوگ اَسہِ، یہِ گوٚو اَسہِ راتھ حظ ڈِسایڈ، مےٚ اوس مےٚ امہِ برونٛہہ حٲجَن کوٚرمُت اَصلی، مےٚ اوس حٲجنَسٕے لَگاوُن. راتھ ییٚمہِ ساتہٕ مےٚ پَتہٕ پنٛنہِ جایہِ سٔروے کٔر، حٲجنَس منٛز اوس آلرٔڈی ہاسپِٹَل تہِ چَلان، بیٚیہِ ٲسۍ لوٗکھ تَتہِ آلرٔڈی گژھان تہِ. شاہ گُڈ آو مےٚ امہِ جایہِ دٮ۪ماغَس منٛز ڈِسایڈَس منٛز کہِ ییٚتہِ اوس نہٕ اَسہِ ہاسپِٹَل چھِ اَسہِ ییٚتہِ، مگر آی ہاسپِٹَل چھِنہٕ اَسہِ کِنہٕ حظ آی ہاسپِٹَل چھِنہٕ اَسہِ یِم پیشَنٹ ییٚتہِ یِوان ٲسۍ بہٕ زیادٕ تَر اَسہِ یِوان سوٚمبُل کُن باقٕیَن جایَن کُن. اَمہِ موٗجوٗب گوٚوس بہٕ مجبوٗر، راتھ مےٚ کوٚر پَتہٕ فیاض صٲبَس حظ تَمہِ ساتہٕ فون رٲبطہٕ، أمۍ دیُت مےٚ سٮ۪ٹھاہ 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 مَدَد یور واتنہٕ خٲطرٕ. اگر مےٚ تھوڑا ٹایم مِلہِ ہے اَمہِ برونٛہہ مِلہِ ہے ٹایم تھوڑا بہت کہِ مے بی أسۍ مہ تھاوان میڈِسَن تہِ اَتھ منٛز اٮ۪ولیبٕل، یِمو ووٚن اوٚتانۍ تہِ میڈِسَن اوس نہٕ کینٛہہ، أسۍ ٲسۍ میڈِسَنٕز چھِ اَسہِ آلرٔڈی اَتھ منٛز تھوٚمُت، مگر اَسہِ اوس نہٕ ٹایم کینٛہہ، کیٛازِ یہِ گوٚو سَڈَنلی وِدِن کٔژتام گَنٹَن منٛز یہِ. وٕنکٮ۪نَس تانۍ حظ گٔے تقریٖباً ہٮ۪نٛڈرَنٛڈ پٕلَس گٔے. ییٚتہِ ٲس کٲفی بیٖڈ صُبحٲے تہِ، صُبحٲے ٲس واریاہ زیادٕ بیٖڈ ییٚمہِ ساتہٕ اَسہِ سٹاٹ کوٚر، وٕنکٮ۪نَس تہِ چھِ. اگر تُہۍ اَندَر گٔژھِو تُہۍ وٕچھِو پانہٕ تہِ بیٖڈ کۭژاہ چھِ، یہاں کہِ ویٹِنٛگ منٛز تہِ چھِ وٕنہِ خبر کۭتیٛاہ.